السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ صنم لوٹسن کیٛاہ ووٚن، ییٚمِس زن تُہۍ بیٛاکھ ناو چھِو ونان دی لوٹس آف مینی آیز۔ امہِ برونٛٹھ ونو بہٕ تۄہہِ، اگر تۄہہِ میٲنۍ چینل وٕنہِ تہِ سبسکرایب کرنَے چھُو کٲشِر بٲے سٕنٛز چینل، کٔرِو سبسکرایب۔ چلو ویڈیو کرو سٹارٹ۔ دوستو، صنم لوٹہٕ سٕنٛز ویڈیو کلپ اکھ ہاوٕ بہٕ تۄہہِ سکریٖن پٮ۪ٹھ، پتہٕ ونہٕ بہٕ اتھ بارس منٛز کینٛہہ کتھ۔ تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ۔ 26-27 کو ایک ویسٹرن ڈسٹربنس تھا، جس کی وجہ سے 26-27 کو موسم ابر آلود رہا ہے۔ ابھی بھی ابر آلود ہے جموں کشمیر اور انکلوڈنگ لداخ۔ تو کافی جگہوں پہ میدانی علاقوں میں ہلکی، کشمیر اور جموں کے میدانی علاقوں میں ہلکی بارش ہوا ہے۔ تو کہیں سے بھی کوئی ہیوی سنو فال کا رپورٹ نہیں آیا ہے کہیں سے۔ کل سے موسم عموماً ٹھیک رہے گا، یعنی کہ 28 ٹو اینڈنگ دسمبر۔ دوستو، صنم لوٹس چھِ وَنان کہِ آز پیوٚو تھوڑا تھوڑا روٗد، شیٖن پیوٚو نہٕ کینٛہہ، مگر دوستو، سٲنِس علاقس منٛز یعنی کۄپوارِ اوس آز واریاہ شیٖن پیوٚان شام برونٛٹھ، تقریباً گٲنٛٹس ڈۄڈس گٲنٛٹس اوس شیٖن پیوٚان۔ بیٚیہِ چھِ یہِ وَنان 28مہِ پٮ۪ٹھ آسہِ تقریباً موسم ٹھیٖک، یعنی تاپھ آسہِ اَصٕل۔ دوستو، یِہٕنٛز اپڈیٹ گژھِ، اَتھ پٮ۪ٹھ چھِ تھوڑا اَسہِ لگان ہِنٹ وِنٹ۔ باقٕے دوستو، یہِ چھُ سورُے خۄدایَس تام، شیٖن کر پیٚیہِ، روٗد کر پیٚیہِ۔ کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر تُہنٛدِس علاقس منٛز کیُتھ موسم اوس آز۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔